بھی روزے رکھوں گا، یا اللہ توفیق دے، میں بھی روزے رکھوں گا، یا۔ کر ژھۄپہٕ، گامو وُزنووُتھ، بوٗزتھا؟ صُبحن پٮ۪ٹھ ووتُے اَکٲے سٔترا پران۔ ژےٚ کوٚر مےٚ گوٚو جانہِ مرگ، مےٚ ہا دوٚپ خۄدا صٲب ما گوٚو ناراض، مےٚ ما دِژ ترٛٹھ دٲرِتھ۔ تٔمۍ نا دِژ ترٛٹھ دٲرِتھ، ژےٚ ہا چھُے عادت یہِ ڈام لاگنُک، بوٗزتھا؟ یہِ حظ چھُ انشاءاللہ، انشاءاللہ، انشاءاللہ یی پگہہِ پٮ۪ٹھ ماہِ مُبارکُن رٮ۪تھ، پگہہِ پٮ۪ٹھ چھُ ماہِ رمضانُک رٮ۪تھ، انشاءاللہ، انشاءاللہ۔ پگہہِ پٮ۪ٹھ پرن سٲری سٲنِس گرس منٛز نٮ۪مازِ ہن، قرآن شریف گژھِ یَلہٕ، سٲری روزن روزدر، انشاءاللہ، انشاءاللہ۔ ژٕ نَے بیٚہونٕے چھُکھ پانہٕ روزدار، کیٛاہ ہو چھُکھ وَنان سٲری بیٚہن روزدار؟ کیٛاہ حظ یہِ؟ پَرُس نَے مےٚ کٕہٕنۍ دۄہ ترٛوو۔ نو، کیٛاہ ہو ترٛووُتھ نہٕ کانٛہہ دۄہ؟ ژےٚ بَتہٕ کھیوٚتھ رٮ۪تہٕ کِس رٮ۪تَس۔ نو، گۄڈٕ آس کَتھ بوزُن، دوٚپمَے پَرُس ترٛوو مےٚ کانٛہہ دۄہ بَتہٕ کھٮ۪نَے؟ نہ۔ یُہُس دَرٕ بہٕ انشاءاللہ، یُہُس چھُ مےٚ کوٚرمُت اَٹَل، اَٹَل، یُہُس انشاءاللہ، انشاءاللہ، یُہُس رٮ۪تُک رٮ۪تھ۔ مو وَن یِم باتہٕ، ژےٚ چھُے عادت ٹَر وَنٕنۍ ٹۄکھ۔ کَر ژھۄپہٕ، یہِ نہ چھُنہٕ ٹَر، یہِ چھُنہٕ ٹَر کینٛہہ۔ یُہُس دَرٕ بہٕ انشاءاللہ رٮ۪تُک رٮ۪تھ، بیٚیہِ یُس نہٕ میٲنِس گرس منٛز روزدر روزِ، تٔمۍ سٕنٛز مُنڈی یی پتھر ترٛاونہٕ، بہٕ کرس سر قلم۔ ٹوٹھ مو وَن یِم خیال، گۄڈٕنیُک کلہٕ ہا پیٚیہِ چونُے پتھر، بہٕ ہا گژھٕ خامہ خواہ مٲلیتی۔ او، ژھۄپہٕ کر، ژھۄپہٕ کر، یُہُس دَرٕ بہٕ انشاءاللہ، انشاءاللہ رٮ۪تُک رٮ۪تھ، بیٚیہِ دَرٕ شوالٕکۍ شےٚ دۄہ، انشاءاللہ، انشاءاللہ۔ نو وٕچھو نا، أکیٛاہ موج تہِ چھِ اَپارِ تَتھ پٔترٮ۪ن لٔجمٕژ۔ نو تُہۍ کیٛاہ سٲری بٲژ تَتھ پٔترٮ۪ن بِہِتھ، زَن چھِ آسان تِژھٕے یَتھ لابی نَژان، تِتھ کٔنۍ چھُو آسان لِتھان۔ مےٚ چھُنہٕ تران چھِ کۭتیٛاہ، مےٚ چھُنہٕ تران فِکرِ چھُ کۭتیٛاہ بٲژ أسۍ۔ نو یہِ چھے ژےٚ پاے، مےٚ کیٛاہ؟ آز چھُس بہٕ باتھ روٗمَس منٛز، تَتہِ چھُ آسان آلریڈی اَکھ ٹوٹھ، بہٕ حظ چھُس ییٚتہِ۔ مےٚ نہ چھُ تران فِکرِ کھٮ۪وان کوتاہ چھُو، کران کوتاہ چھُو۔ بابا، ژٕ زَن کر أمِس آلو۔ دَپُس، یہِ چھُے وَنان سامان اَنو، کیٛاہ کیٛاہ چھُ اَنُن؟ کر سا آلو یوٗرۍ۔ میں بھی روزے رکھوں گا، یا اللہ توفیق دے۔ تو۔ میں بھی۔ صُبحن پٮ۪ٹھ تُلُتھ ژےٚ جٲڑ، اَکٕے لاینہ چھےٚ یاد گٔمٕژ ژےٚ۔ ہتے عبدالرحیمس کریام صُبحن فون، تٔمۍ اوس تھوٚمُت ٹیوٗن یِہوٚے۔ ہتے ترٛیٚیہِ لٹہِ کوٚر مےٚ تٔمِس فون، سُہ چھُ تُلان أتھٕے، أتھٕے چھُ تُلان، اَمہِ برونٛٹھ دِ ہا بوزنہٕ، مےٚ گژھِ ہا یاد سورُے۔ کَن کٔڑِتھ ژےٚ صُبحن پٮ۪ٹھ۔ نہ، وۄنۍ ییٖژاہن چھِ یاد، ماہِ مُبارکس چھُ یِنہٕ وول، انشاءاللہ، انشاءاللہ، پگہہِ پٮ۪ٹھے چھُ انشاءاللہ، انشاءاللہ روزدر روزُن۔ کیٛاہ اوسُکھ وَنان؟ ژٕ اوسُکھ مےٚ ژھانٛڈان۔ دوٚپمَے، یہِ سامان وَن تہٕ مےٚ کیٛاہ کیٛاہ چھُ اَنُن، مےٚ دِ تہٕ لِسٹ، بہٕ گژھٕ ہا وٕنکٮ۪ن مارکیٹ، بہٕ اَنہٕ ہا۔ تو لگے ؤنِتھ، بہٕ چھَس دَپان، ژےٚ کۭژاہ فِکِر چھے میٛٲنۍ۔ ہتے یَتھ گژھن نہ آسٕنۍ، ژےٚ مےٚ زنان چھکھ، ٲخرے خاندارِنۍ چھکھ۔ بوز تیٚلہِ کیٛاہ چھُ اَنُن؟ اَکھ چھِ اَنٕنۍ لِپسٹِک، بیٚیہِ چھِ اَنٕنۍ کرٛیٖم، بیٚیہِ نَم پوڈَر، بیٚیہِ ہسا لَگہِ، مان ژٕ سورُے سامان یہِ زَنانَن چھُ لَگان۔ وۄنۍ دِمَے بہٕ بُتھُے یَتَس کیٛاہ تَتہِ؟ مےٚ آیہِ کر سامانٕچ کَتھ، مےٚ آیہِ دَپیٛاوٕے کھٮ۪نہٕ چٮ۪ن کیٛاہ چھُ اَنُن؟ ییٚتھۍ مَتھِ کھے لِپٕس، ییٚتھۍ مٲشامَس منٛز مَتھِ کھے۔ بہٕ ہسا چھُ تَگان وُٹھ وۄزلاوٕنۍ، بیٚیہِ چھُنہٕ کِہیٖنۍ کر۔ نو، مےٚ دوٚپ، ژےٚ ووٚنُتھ میون سامان، ژےٚ کَتہِ لٔجی میٛٲنۍ ییٖژ فِکِر؟ ہتے چٲنۍ یہِ بِساتہِ سامان اَنہٕ کَتہِ بہٕ؟ اورٕ کَتہِ بَنہِ آز؟ ژٕ وَن کھٮ۪نہٕ چیٖز اگر چھُ اَنُن کینٛہہ، ماہِ رمضانَس اَتی بَناوہو ژوٚٹ گَرِ، اَتی کَرٕہو بدل حلوٕ پھیٖرِن، ٲسِو کھٮ۪وان پانہٕ تہِ ٲسِو کھٮ۪وان سارن، مےٚ تہِ ٲسِو تھاوان پننٮ۪ن أتھۍ۔ بہٕ پتہٕ اَکہِ بجہِ چھُو آسان کھٮ۪وان۔ نو، باقٕے چھُ سورُے أنِتھ تھاو، مےٚ دوٚپ مےٚ کیُتھ مانہِ کینٛہہ۔ آ، یِہوٚے چھے ٲسمٕژ فِکِر نا؟ وۄنۍ تھوٚد بہٕ دِمے تلوار دٲرِتھ وۄنۍ ڈٮ۪کس ییٚمہِ دۄہ مےٚ کڑے۔ تُل تو بیٚہو۔ أتھۍ کُن۔ وۄنۍ یہِ ٹوٹھ کوٚت گوٚو؟ بہٕ کرے کٲم، صُبحن چھُ سُلی وۄتھُن۔ سٲلمو آسہِ ہیلو ٹیوٗن بدلومُت، بہٕ روزٕ پتھ۔ گۄڈٕ بدلاو بہٕ تہِ، بہٕ تھاوے کینٛہہ اصل پہم نعتِ شریف ہنا۔ اتی چھُ رُت رٮ۪تھ یِنہٕ وول یہِ۔ اے، شاباش، روٗد یہِ تہِ۔ ٹوٹھ کوٚت گوٚکھ؟ ٹوٹھ، صُبحن حظ چھُ سُلی وۄتھُن، وَلہ، وَلہ، شۄنٛگہٕ ہو۔ یہِ لوٚگ آ ژٕ ٹوٹھ، ژیر ہا گوٚو۔ میں بھی روزے رکھوں گا۔ ژٕ ہا وَنکھ نیٚنٛدرِ منٛز تہِ کر مہربٲنی شۄنٛگ ژھۄپہٕ کٔرِتھ۔ آ، ژھۄپہٕ کر، یہِ چھُ مےٚ فیورِٹ۔ تُلہٕ شۄنٛگ، میں شۄنٛگ۔ بھی روزے رکھوں گا، یا اللہ توفیق دے، میں بھی روزے۔ شۄنٛگہٕ ژھۄپہٕ کٔرِتھ وۄنۍ۔ میں بھی روزے رکھوں گا۔ وقتِ سحر، وقتِ سحر۔ وارٕ کارٕ تُلِن یکھ، راتھ درٛاے اصل۔ ابا جانی، وۄتھ سا۔ کوٚت لَگیو؟ وۄتھٕ، وۄتھٕ، وقتِ سحر گوٚو نہٕ، کالے ژٕ اوسُکھ۔ مےٚ ہا کوٚرُن دود ہیوٗ، وٕچھِو لَگیو تۄہہِ، وٕچھِو۔ بہٕ ہا دِمے تڑٲکۍ دٲرِتھ، وۄتھ تھوٚد، دود کوٚرنے۔ وۄتھ، روزدار چھُ ہتو، میون جنازٕ کٔڑِو ییٚتٮ۪ن، بہٕ نہ وۄتھٕ نہٕ۔ وۄتھ تھوٚد، روزدار چھُ بِہُن۔ مول مٲرِو نا، کیٛاہ گوٚوٕ تۄہہِ؟ وۄتھِو، کھیٚیِو تُہۍ، بہٕ ہا کھٮ۪مہٕ صُبحن۔ نا، وۄتھٕ، وۄتھٕ، روزدار چھُ بِہُن۔ ہتو، تھٲوِو مےٚ کالکی منٛز، تھٲوِو مےٚ سحرکی منٛز، بہٕ ہا کھٮ۪مہٕ صُبحن سۄے ہن، بہٕ نہ وۄتھٕ نہٕ ییٚتٮ۪ن۔ وۄتھ تھوٚد، بہٕ نہ مانَے۔ ہو، ژٕ کیٛاہ بہٕ مارکھ مےٚ؟ مےٚ کیٛاہ بہٕ چھِ غلطی گٔمٕژ؟ وۄتھ تھوٚد۔ ہو، بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟ وۄتھٕ ییٚلہِ نہٕ گَریُک زیُٹھ بیٚہہِ روزدار، شُرۍ کَتہِ بیٚہن پَتہٕ؟ ہتا وۄتھ تھوٚد۔ موج چھے نا روزدار، وۄتھ تھوٚد۔ سۄ کَتہِ چھِ بیٚہوان تٔمِس سۭتۍ؟ بہٕ نا، بہٕ نہٕ کینٛہہ۔ سۄ چھا مانان؟ وۄتھ۔ ہتا مےٚ مٲروا؟ تھوٚد، وۄتھ تھوٚد ٹوٹھ، یہِ چھِ گژھان منٛدَچھ، وۄتھ۔ ہتا بہٕ نا وۄتھٕ نہٕ، ووٚن مےٚ نا۔ وۄتھٕ، سحرَن کھٮ۪مو بیٚیہِ شۄنٛگو، وۄتھ۔ بہٕ ہاو یِم اوٗرۍ نہٕ، مےٚ کیٛاہ، مےٚ روزُن چھُ روزُن، مےٚ ووٚن نہ بہٕ روزنہٕ۔ وَلہٕ، وَلہٕ، پٔکِو لگے، پٔکِو۔ ٹوٹھ وۄتھو وۄنۍ تھوٚد، ٹوٹھ زوال ٹایم ووت، وۄتھ تھوٚد۔ آ، مارو مجھے، مجھے مارو۔ ارے مندر کا گھنٹہ بنا دیا، جو آتا ہے بجا کے چلا جاتا ہے۔ وۄنۍ نیوٗکھ ملکلہِ موتن أتھی تھالہِ پٮ۪ٹھ تُلِتھ۔ ہتو آوُس ہو 1 مِنٹ کر مارِ ہٮ۪مو۔ گُلزار احمد، ژیر گوٚو، وۄتھٕ۔ ہتے آوُس ہے، ہتے کھرس ہے کھۄڑ ووہس۔ ہتے تلے گژھ یِمن دۄہن گرٕ۔ مےٚ نہ چھِ تران فِکرِ۔ تھاے ژٕ بتہٕ یہِ ترامہِ منٛز شیٖرِتھ بتہٕ، بہٕ ہاے ووتُس اوٗرۍ۔ مۄکلوو زٲرِتھ۔ بانگ پٔرکھا گوٚبرا؟ نو وۄنۍ کیٛاہ کرِ؟ دوٚپُے بانگ پٔرکھا؟ اوا، بانگے پٔر۔ ؤتھِو، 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 کٔرِو بسم اللہ، ؤتھِو۔ سارے موٚکھِتھ، ؤتھِو۔ شۄنٛگو کُن وۄنۍ۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ دۄہلہِ خاونہ دِمے بہٕ بیٚہنہٕ۔ میں بھی روزے رکھوں گا، یا اللہ توفیق دے۔ وۄتھ لگے، وۄتھ۔ ہتو لوٚگُس کتھ مُصیٖبتس، مےٚ ہا کھیوٚو بتہٕ، یہِ آسہِ سار ٹایم سار، یا مۄکلیو زوال تہِ، شۄنٛگہٕ کُن۔ مۄکلیوو؟ وۄنۍ ییٚتہِ ٲسکھ شۄنٛگِتھ ڈام تُل لگے، لٲگِتھ۔ تُل لگے، یہِ خۄدا صٲب کرن تہِ کرن رُتُے، نیر لگے، شۄنٛگ، شۄنٛگ۔ یہِ کر مگر ییٚمہِ کنہٕ پٮ۪ٹھ گٔژھ نہٕ یتھ کنس لگٕنۍ خبر۔ سارنٕے چھِ پتہ چون مول چھُ روزدر۔ وۄتھُن نہٕ ووٚتھُس وٕنکٮ۪ن۔ یہِ گوٚو اکھ کم۔ شۄنٛگہٕ کُن۔ شۄنٛگہٕ کُن وۄتھُنٕے وُنہِ۔ ہُشٲرۍ دِتھ۔ تُلو کُن۔ وٲے۔ وٲے۔ کیٛاہ گوٚوُے وۄنۍ؟ مےٚ ہا لوٚگ میٛادَس ژھۄکھ ہیوٗ، بَتہٕ پھوٚلو کھٮ۪مو، سحرو کھٮ۪مو، مےٚ ناو گژھِ نہٕ برداش۔ شۄنٛگہٕ کُن ہتو، اکھ چھے پَے، بہٕ کھٮ۪مہٕ وٕنکٮ۪ن تہِ، پَتہٕ کھٮ۪مہٕ 1 بجہِ تہِ، شۄنٛگہٕ کُن۔ شۄنٛگ اَتہِ نا چھُے۔ بہٕ ہا کھٮ۪مہٕ ہا تَپہٕ سحر۔ شۄنٛگہٕ کُن۔ میٛادَس لوٚگُے ژھۄکھ۔ چھُ تکلیٖف، چھُم تکلیٖف، اَہَن دِکھ نا زِندٕ روزُن۔ تکلیٖف ہو چھُم میٛادَسٕے۔ ژھۄکھ چھُ لگان۔ نو ژٕے کالہٕ شونٛٹھ ہیوٗ اوسُکھ فِٹ، وٕنکٮ۪ن کتہِ گوٚوُے ژےٚ میٛادس تکلیٖف؟ پانس تام چھُ مےٚ حظ چھُ پروردگار ییٚتھۍ ماہ شام کِس رٮ۪تس پاوان بٮ۪مار ہن تِمن۔ اَسہِ حظ چھِ مُسلمانن یہِ خٲصیت، ییٚلہِ تہِ کینٛہہ رٕژ کٲم آسہِ نا، تیٚلہِ چھُ کینٛہہ نتہٕ کینٛہہ اَسہِ گژھان گڑبڑ۔ سُہ نہ حظ چھُ گژھان، خۄدا نہ چھُ سوزان، سُہ چھُ أسۍ لاگان۔ یہِ کوٚر مےٚ غلطی۔ لوگُتھ نو ڈامہٕ کُن شۄنٛگُن۔ وۄتھ تیٚلہِ وۄتھ، یِمو سحرٕے کھٮ۪تھ۔ نہ، مےٚ نَے گژھِ نہٕ برداش۔ نہ، مےٚ چھُنہٕ ضمیٖر۔ زوال تہِ ہا مۄکلیو، شۄنٛگُن تہٕ ضمیٖر چھُے نہٕ دِوان۔ بہٕ ہا دِمے وۄنۍ ضمیٖرسٕے کھَش دٲرِتھ۔ اورٕ کیٛاہ سا پَران، 1 بجہِ چھُس بانگ تہِ، بہٕ آس دَپان پٔکِو کھٮ۪مو۔ شۄنٛگہٕ کُن۔ او گوٚبریا۔ او مےٚ کیٛاہ بَتہٕ چھُنہٕ دِوان ضمیٖر اِجازت۔ تَلہٕ تھوٚد وۄتھ، وۄتھ بہٕ ہا کھٮ۪مہٕ سحر۔ تہِ ہاو کھےٚ؟ نہ، تۄہہِ تھوٚوہَس بہٕ زورٕ دُہلہِ کھاو۔ تہٕ 1 بجہِ چھَس بانٛگو پَرٕکھ تہٕ شۄنٛگہٕ کُن زورٕ تَلہٕ دُہلہِ کھاو۔ 1 بجہِ چھَس بانٛگو لٲگِتھ پَرٕنۍ شۄنٛگہٕ کُن۔ کھاو۔ روزدارن چھُ جڑ تُلان، پانہٕ تہِ چھُکھ نہٕ بیٚہوان، بیٚیہِ چھُکھ او تَلہٕ وۄتھ، بہٕ ہاو کھٮ۪مہٕ پَتہٕ 9 بجہِ ہیوٗ، پَتہٕ کَرٕ بہٕ اِفتِیار۔ شۄنٛگہٕ کُن وۄنۍ کیٛاہ ہا سحر کھٮ۪کھ، سُہ ہا مۄکلیو۔ بانٛگ لٲجِکھ 1 بجے، یہِ چھُ وُنہِ پرٛاران سحرسٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ اُمید یہِ ویٖڈیو آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ چھِ وٕنکیٚن کٔشیٖرِ منٛز وبا، کُل دُنیاہَس منٛز وبا، بٮ۪مٲرۍ چھِ پھٔہلیمٕژ۔ تہٕ یہِ چھُ سانہِ خٲطرٕ اکھ، مطلب، کرٹِکل وقت۔ اَسہِ پَزِ وٕنکیٚن پروردگارَس برونٛٹھ کَنہِ جُکُن، تہٕ یہِ چھُ اکھ سُنہری وقت کہِ، مطلب، وٕنکیٚن آو ماہ صیام، وٕنکیٚن آو یُتھ اَصٕل رٮ۪تھ۔ اَسہِ پَزِ پروردگارَس برونٛٹھ کَنہِ توبہٕ کَرُن، دٮ۪و سُہ سون توبہٕ گژھِ قبوٗل، تہٕ أسۍ گژھو اَمہِ بٮ۪مارِ نِش تہِ آزاد۔ تہٕ اَتھ سۭتۍ سۭتۍ، مطلب، أسۍ کماوو پننہِ خٲطرٕ تہِ جنت تہِ زینو، تہٕ دُنیا تہِ روزِ سانہِ خٲطرٕ بہتر۔ وٕنکیٚن وٕچھِو تُہۍ، دُنیاہٕے بنیو سانہِ خٲطرٕ جہنم۔ دۄہس منٛز چھِ 50 مران، دۄہس منٛز چھِ 100 مران۔ کُل دُنیاہس منٛز چھِ وٕنکیٚن ساسن منٛز لُکھ مران دۄہس۔ یہِ چھُ اکھ سُنہری موقعہٕ سانہِ خٲطرٕ۔ بیٚیہِ تہِ چھُس بہٕ وَنان، یہِ چھُ سُنہری موقعہٕ اکھ سانہِ خٲطرٕ۔ أسۍ جُکو وٕنکیٚن پروردگارس برونٛٹھ کُن، وٕنکیٚن گٔے توبٕکۍ دروازٕ سٲری یَلہٕ۔ أسۍ کرو توبہٕ، أسۍ ہٮ۪مو تٔمِس پروردگارس معٲفی۔ دٮ۪و معاف ما کرِ، اکھ گژھِ یہِ بٮ۪مٲرۍ تہِ دوٗر، بیٚیہِ بچو أسۍ تہِ۔ بیٚیہِ کٔرۍزیو سانہِ خٲطرٕ تہِ دُعا، تہٕ أسۍ تہِ کرو تُہنٛدِ خٲطرٕ دُعا۔ دِیِو اَسہِ تہِ اِجازت نٔیِس ویٖڈیوَس تامَتھ۔ اللہ حافظ۔